السلام علیکم۔ آز بناو بہٕ پننہِ باپتھ، تۄہہِ سارنٕے باپتھ اکھ خاص پھیٖرِنۍ۔ اسہِ منٛز چھُ سارنٕے گژھان شوق کہِ أسۍ کھٮ۪مہو پھیٖرِنۍ، مگر کینٛہہ چھِ آسان ڈایبِٹِک پیشنٹ، تِم چھِنہٕ ہٮ۪کان پھیٖرِنۍ کھٮ۪تھ کینٛہہ، تِکیازِ تتھ منٛز چھُ آسان کھنٛڈ۔ یہِ أزِچ خاص پھیٖرِنۍ ہٮ۪کان سٲری کھٮ۪تھ، یۄس زن طاقتی تہِ چھِ تہٕ مزٕدار تہِ چھِ۔ پٔکِو کرو شروٗع۔ یہِ أزِچ پھیٖرِنۍ بناونہٕ باپتھ چھِ مےٚ سٲری چیٖز تیار تھٲمٕتۍ کٔرِتھ۔ یہِ چھُ مےٚ بازرٕ اوٚنمُت مکھانا۔ یہِ مکھانا ہایو مےٚ تۄہہِ پٔتمہِ لٹہِ تہِ۔ یہِ چھُ آسان واریاہ طاقتی، اتھ منٛز چھِ آسان واریاہ پروٹیٖن، واریاہ باقٕے نیوٗٹرینٹس تہِ۔ تہٕ یہِ چھِ أسۍ گۄڈٕنیتھ تَوان تایہِ پٮ۪ٹھ، تہٕ یہِ چھُ آسان نرم پہم، یہِ چھُ اسہِ بناوان ترٛوٚش۔ تایہِ پٮ۪ٹھ یہِ تٔیِتھ چھِ أسۍ یتھ مِکسر گرائنڈر استعمال کٔرِتھ مِکسی جارس منٛز بناوان یہِ پاوڈر۔ یہِ پاوڈر چھِ أسۍ تھاوان بوتلہِ منٛز تہٕ پتہٕ چھِ أسۍ یہِ استعمال کران۔ مےٚ چھِ یتھ پلیٹس پٮ۪ٹھ نِمٕتۍ کینٛہہ ڈراے فروٹس، یتھ منٛز زن زٕ پِستہٕ چھِ، اکھ یہِ ہوٚکھ انجوٗر چھُ، بیٚیہِ چھِ یِم زٕ بادام، بیٚیہِ چھِ یِم کھٔزٕر زٕ، بیٚیہِ چھِ یِم کاجوٗ زٕ تہٕ بیٚیہِ چھِ کینٛہہ کِشمِش پھٔلۍ۔ تہٕ یِمنٕے طاقتی چیٖزن بناوو أسۍ أزِچ پھیٖرِنۍ۔ یُس یہِ مکھانا چھُ، یہِ بنیوٕ تۄہہِ کُنہِ تہِ ڈپارٹمنٹل سٹورن منٛز یا پروویجنل سٹورن منٛز، یا تُہۍ ہیٚکِو یہِ آن لاین تہِ منٛگنٲیِتھ۔ مےٚ نیوٗ یہِ پٔتلہٕ تہٕ اتھ منٛز ترٛاوٕ بہٕ یہِ دۄدٕ کپ اکھ۔ یہِ چھُ بوٚڑ ہیوٗ دۄدٕ کپ، گٲو دۄد چھُ یہِ گرِکُے، تہٕ یہِ ترٛوو مےٚ أتھۍ منٛز ملایہِ ہٮ۪تھ سان۔ تہٕ امہِ پتہٕ کوٚر مےٚ یِمن ڈراے فروٹن نیُک نیُک شرٛاپٕتۍ سۭتۍ، تہٕ یہِ سورُے ڈراے فروٹ ترٛوو مےٚ ییٚتھۍ دۄدس منٛزٕے، تہٕ بیٚیہِ ترٛاوہوس یہِ مکھانا پاوڈر زٕ چمچہٕ، زیادٕ ترٛاوہوس نہٕ کینٛہہ، بس زٕے چمچہٕ ترٛاوو أسۍ اتھ۔ تہٕ مُٹراونہٕ موٗجوٗب ہٮ۪کو أسۍ ییٚتٮ۪ن سوٗجۍ اکھ لۄکُٹ چمچہٕ ترٛٲیِتھ۔ تہٕ سوٗجۍ چھِ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو سوٗجہِ بغٲر تہِ یہِ بنٲیِتھ۔ امہِ پتہٕ تھاوو أسۍ یہِ 5-10 منٹ یِتھے کٔنۍ وۄزناونہٕ باپتھ۔ امہِ پتہٕ زول مےٚ گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ پٔتلہٕ۔ وۄنۍ پرٛارو أسۍ یوٗت کال یتھ وۄنۍ گرٛٮ۪کھ یِیہِ۔ یُتھُے یتھ گرٛٮ۪کھ یِیہِ، گیس تھاوٕ بہٕ لوٚت تہٕ لٔتھسٕے پٮ۪ٹھ دِمو أسۍ یتھ کھلن کھلن تہٕ وۄنۍ پرٛارو أسۍ یوٗت کال یہِ وۄنۍ مۄٹہِ۔ یتھ لگن کینٛہہ منٹ مۄٹنس۔ یتھ پھیٖرنہِ منٛز چھُ واریاہ مقدارس منٛز پروٹیٖن۔ یہِ ہٮ۪کن بچہِ بٔڑۍ سٲری کھٮ۪تھ۔ خاص کر جِم یِم گژھان چھِ، تِمن خٲطرٕ چھِ یہِ پھیٖرِنۍ واریاہ مُفیٖد۔ أسۍ ہٮ۪کو یتھ کھنٛڈٕ پیوٗنٛتاہ تہِ ترٛٲیِتھ، اگرے أسۍ کھنٛڈ چھِ کھٮ۪وان۔ بس، یُس نہٕ کھنٛڈ چھُ کھٮ۪وان، سُہ ترٛایہِ یتھ ماچھ چمچہٕ یا ماچھِ بغٲر تہِ چھُ یہِ میوٗٹھ گژھان۔ مےٚ ٲسۍ واریاہ فون تہِ کران تہٕ اِن باکس میسیج تہِ کران کہِ اسہِ ہاو تہٕ سۄ پھیٖرِنۍ یتھ منٛز نہٕ کھنٛڈٕے گژھِ، مگر پھیٖرِنۍ گٔژھ بنٕنۍ۔ یہِ چھُ تِمن باپتھ تہِ تہٕ سارنٕے باپتھ۔ یپٲرۍ نی مےٚ یہِ کَوٕلۍ تہٕ أتھۍ منٛز چھُس بہٕ پھِران وۄنۍ یہِ پھیٖرِنۍ۔ تُہۍ چھِو وٕچھان اَمیُک رنٛگ تہِ کیُتھ گوٚو تہٕ بیٚیہِ آسہِ یہِ مزٕدار تہِ اِنشاءاللہ۔ تُہۍ کٔرۍزیو یہِ ٹراے ضروٗری، پتہٕ ؤنۍزیو مےٚ کمنٹ سیکشنس منٛز کِژھ باسیووٕ تۄہہِ یہِ خاص پھیٖرِنۍ أزِچ۔ یہِ بنے أکِس دۄدٕ کپس دۄن نفرن خٲطرٕ یہِ پھیٖرِنۍ، تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ یتھ یہِ خشخاش تہٕ سجاوَن اَمے سۭتی۔ تُہۍ چھِو وٕچھان کِژھ شوٗبہِ دار پھیٖرِنۍ گٔے اَسہِ تیار، تہٕ أتھۍ سۭتی تھاوہوس چمچہٕ تہِ، تہٕ یُتھُے اِفطار کرن تہٕ تیُتھُے کھٮ۪مو أسۍ یہِ اِفطارس، تہٕ اِنشاءاللہ واتہِ اَسہِ واریاہ فٲیدٕ اَمہِ سۭتۍ۔ تُہۍ بنٲیزیو یہِ ضروٗری تہٕ کمنٹ سیکشنس منٛز ٲسۍزیو لیکھان کتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ أسۍ سمکھو بیٚیہِ جلدی بیٚیہِ کینٛژھن ویٖڈیووَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔